یُس اِنسان اللہ تعالیٰ سۭتۍ شریٖک ٹھہراوان سُہ چھُ فِطرتٕچ ڈَلا. کیٛازِ ژٕ کِتھ پٲٹھۍ کَرٕہن اَکھ اِنسان معبوٗد کھڑا ییٚمِس مَرُن چھُ؟ ژٕ کِتھ پٲٹھۍ کَرٕہن اَکھ معبوٗد کھڑا سُہ اِنسان ییٚمِس زَن پانَس اولاد گُزران چھِ؟ ژٕ کِتھ پٲٹھۍ کَرٕہن سُہ کھڑا ییٚمِس زَن پانَس اولاد چھِنہٕ واجے کینٛہہ؟ ژٕ کِتھ پٲٹھۍ کَرٕہن سُہ شِفا خٲطرٕ کھڑا ییٚمِس زَن پانَس بٮ۪مٲرۍ لَگان چھِ؟ یہِ چھِ فِطرت تہٕ کیٛاہ نٮ۪بر یُس اُمت چھِ یہِ چھِ فِطرت. أنِو آو نہٕ یہِ رسوٗل یُس یہِ دۄد چیوٚن یِمَن آو وَنہٕ اَتھ کہِ کیٛاہ تُہۍ تہٕ بیٚیہِ تُہٕنٛز اُمت چھِ کَتھ پٮ۪ٹھ؟ فِطرتَس پٮ۪ٹھ. یی گژھِ مُسلمانَس آسُن فِطری دی فِطرتَس پٮ۪ٹھ. فِطرتَس منٛز چھُ اِنسانَس اگر یہِ تھوڑا غور کَرِ کہِ اگر کانٛہہ یَتھ دُنیاہَس خالق تہٕ مالِک چھُ سُہ صرف تہٕ صرف کُس؟ اللہ. باقٕے سٲری مخلوٗق ملایکَن چھُنہٕ شُمارٕے کینٛہہ. جبریٖل امیٖن علیہ السلام کوتاہ تھوٚد مَلک چھِ مگر ذرٕ برابر تہِ ہیٚکہِ نہٕ سُہ اَسہِ مَدَد کٔرِتھ کینٛہہ اللہ تعالیٰ سٕنٛدِ اِذنہٕ وَرٲے. أسۍ ہٮ۪کو نہٕ تَس پَنٕنۍ حاجات مٔنگِتھ کینٛہہ. اگر کانٛہہ جبریٖل امیٖن علیہ السلامَس یُس مخلوٗق چھُ یُس اللہ تعالیٰ ہَن بَنو اگر تٔمِس پَنٕنۍ حاجت یہِ منٛگہِ یہِ شخص ٹھہریو مُشرِک. بَلے یہِ پنٛنِس پانَس کوتاہ موحد وَنہِ مگر یہِ بَنیو کیٛاہ؟ مُشرِک. اگر انبیاء علیہم السلامَن اگر تَتھ منٛز افضل الانبیاء علیہم السلام رسول اللہ منٛز تہِ پَنٕنۍ حاجات منٛگہِ یہِ ڈول فِطرت نِشہِ یہِ بَنیو مُشرِک. اَدٕ بَلے چھِ لوٗکھ یہِ وَنان پَتہٕ گوٚو مُسلمان، یہِ چھُنہٕ مُسلمان روزان کینٛہہ. گوٚو اَصلی چھِ تَران فِکرِ ہر اکھ چیٖز چھُ پَنٕنِس حدس منٛز. انبیاء علیہم السلامن ہُنٛد یُس زَن معاملہٕ چھُ تِمن ہُنٛد مرتب چھُ یہِ چھُ أکِس حدس منٛز، یعنی یِم چھِ سٲری عبد اللہ تعالیٰ سٕنٛدۍ کیٛاہ؟ بنٛدٕ. یِم چھِنہٕ معبوٗد کینٛہہ. کانٛہہ نیک اِنسان ٲسۍتَن تٔمۍ سٕنٛز چھَنہٕ کَتھٕے، کیٛازِ پیغمبرو کھۄتہٕ چھُنہٕ کانٛہہ آسان نیک. گوٚو ییٚتٮ۪ن وٕچھان چھِ یُس یہِ فِطرت چھِ أمۍ فِطرت نِش گژھِ نہٕ نٮ۪بر نیرُن کینٛہہ. یُس یہِ فِطرت چھِ أمۍ نِش درٛاو نٮ۪بر اِنسان تہٕ ڈوٚل. تی آو وَننہٕ اَتٮ۪ن رسوٗلَس منٛز تۄہہِ یُس یہِ چُنو دۄد تہٕ یِہوٚے چھُ تُہۍ چھُو فِطرتَس پٮ۪ٹھ بیٚیہِ تُہٕنٛز اُمت.